يتكرر خورك سيغري أتكون عمراء لكن خدا سمجھ تم اولیاء کرام بنائی تم رسول رب العالمین حاوان گناہ گناہ سید میں آئین ہے ٹھیک اس مرم پر اچھا قصور اس قدم میں اس مسئل شاہد انکار قطر میں بھی پر ہمیان والا مردی بے بھا ما سام یزن چھتا یہ چھ رہا ہوں یہ چھ سائی بڑھے تھے دراما لیکن یہ سائی تم نے ہے یومن روبن سے پسیر اس مزد روبن یہ کمال ہے تم آج دنیا اس میں آوڑی ہے انسان آوڑی ہے آز دشی تم اور اچھ سیہی میں یہ نبا سیہی میں یہ چہر سے دنیا سے روز بیدے کی دن دنیا سے روبن سوئی تم کمال ہوئے نبا اور کمال ہوئے چھو ہوئی مجھو بل سوئی ما سیام یوزن چھو یہ چلا کر اور سب سے بڑ مسئلہ چھو قرآن ہوئے ایک متعلق کرابہ صدر مستاز کیونکہ ٹائم چھو میں کل مول صدر مولا مطلب ہو ساڑھ اور خرچ گئی تس ایک اس گھنٹے سے کوئی زیادہ کوئی زیادہ کا اگر تم وہ منٹ دمو اس تو مگر کوشش کرے مسئلہ مانتی زیادہ ہونا مسئلہ ہو دوں یا روز نو یا تو سب سمجھا میں کا پوچھنا کوشر گام کوشر بولا میں کوئی دمو شار کوشر گام کے ساتھ ہم چھے قرآن چھو بنا یا ایوہ الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون ایام معلومات ایمان والے روز آئے پر فرض کر کیا کر یوتی ایسا ہونا روز فرض اس میں موٹ وہ کیا بھائی وہ کیا رمضان خیر ہے تو جو کما کتب علی الذین من قبلکم اور تو ہے پیٹنا تۄہہِ بَنو ییٖتیٛاہ اُمت آسہِ تِمَن آسہِ کیٛاہ یُتھ اَسہِ دوٚپ بیٚیَن تہِ آسہِ یہِ ذِمہٕ دٲری سرٛان اَسہِ پَزِ تیوٗت مَسلہٕ چھُ یہِ یہِ بَنو رۄبَن سہل یہِ چھُ قرآن اسلوٗب یہِ بَنو رۄبَن کیٛاہ اَرٕ کَرِ وَنان فَلان یہِ کٲما کٔر تٔمۍ أمِس پیٚیہِ چٲٹۍ وٕنکٮ۪س کٲم کَرٕنۍ أمِس او نا فَلان فَلان تِمَن تہِ آیہِ کٲم کَرٕنۍ وۄنۍ کیٛاہ گٔے اَتھ وَنان کٲشِر پٲٹھۍ وَنان رۄبَن ووٚن او ییٚلہِ حَلہٕ شیری ہٮ۪کہِ کَرٕنۍ روز فرض یہِ نہ چھُنہٕ تۄہہِ تۄہہِ ووٚنو یِژھا اُمت آسہٕ تِمن آو روز فرض اور بیٚیہِ ووٚن رۄبن عالمیٖن کُس لعلکم تتقون اَمہِ روزُک مقصد چھُ تُہۍ کٔرِو کیاہ کٔرِو پَتہٕ ووٚنُے بیاکھ ایام معدود زیادٕ نہ چھِ واریاہ تٕرٛہ یا کُنتٕرٛہ ماسیام یُس زَن چھُ ماسیام أکِس رٮ۪تَس چاہے کُنتٕرٛہ ٲسِن چاہے سانہِ عبادتہٕ چھِ دۄیہِ قٕسمہٕ سانہِ عبادتہٕ چھِ کٔژ قٕسمٕچ اَتہِ عبادتَن ہُنٛد تعلُق چھُ آفتابَس سۭتۍ اَڑٮ۪ن عبادتَن ہُنٛد تعلُق چھُ زوٗرِ سۭتۍ اَڑٮ۪ن عبادتَن ہُنٛد تعلُق چھُ کَتھ سۭتۍ اَڑٮ۪ن کَتھ سۭتۍ چھُ مثلاً نماز چھِ نمازِ ہُنٛد تعلُق کَتھ مثلاً نہ فجر نمازَس چھُ ہوٚت تہٕ یہِ چھُ کَران آفتاب گژھِ نہٕ پیشَنٹ چھِ تیٚلہِ یُس زَن زوال گژھِ آفتاب ڈَلہِ یوکُن یہِ گژھِ ییٚلہِ آفتاب پیٚیہِ یوکُن گژھِ شام چھِ گژھان تیٚلہِ ییٚلہِ آفتاب روٗد وغیرہ یِتھَے کَنۍ لیکِن کینٛہہ عبادتَن چھِ اَکثر عبادتَن تعلُق چھِ أسۍ کَتھ سۭتۍ زوٗن چھِ بَناوان أسۍ اِسلٲمی کَلٮ۪نڈَر زوٗن چھِ بَناوان اِسلٲمی مثلاً روز اَتھ چھِ تعلُق کَتھ سۭتۍ زوٗنہِ سۭتۍ حج اَتھ چھِ تعلُق کَتھ سۭتۍ زوٗنہِ سۭتۍ اِسلٲمی کَلٮ۪نڈَر زکات چھِ اَتھ چھِ کَلٮ۪نڈَر اَتھ چھِ تعلُق کَتھ سۭتۍ صُبحَس کٔرِہُن تُہۍ جانوَرو قۄربان اَمیُک تعلُق کَتھ چھِ بوٚڑ جانوَر کٔژ وُہُر گژھِ آسُن